الحمد لله، أحمده حمدا كما ينبغي لكمال وجهه وعز جلاله، وأصلي وأسلم على نبيه المكمل بإرساله، أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، آمين يا رب العالمين. یۄس أسۍ کِتاب پران چھِ، بصائر فی الفتن، تَتھ منٛز وٕچھ اَسہِ پٔتِم یِم کینٛہہ باب ٲسۍ، تِم ٲسۍ خاص کر کہِ اِنسانَس پَزِ، أکِس مُسلمانَس پَزِ ربط تھاوُن علماہَن سۭتۍ۔ اور فتنن ہٕنٛدِس دورس منٛز چھُ مصنف بیان کران کہِ علماء یِم چھِ، یِم ہسا چھِ سفینۃ نوح، یہِ چھِ نوح علیہ السلام سٕنٛز ناو ہِش، کہِ یُس تَتھ منٛز کھوٚت سُے بچو، اور یُس تَمہِ نٮ۪بر روٗد سُہ گوٚو تَمہِ وِزِ غرق۔ اور یِتھے پٲٹھۍ وٕنکیٚس تہِ فتنن ہٕنٛدِس دورس اندر تہِ یُس تہِ انسان علماہن سۭتۍ روٗد سُہ چھُ محفوٗظ، اور یُس علماہن نِش ژٔٹِتھ روٗد سُہ چھُ لازمی طور جہالتس منٛز آسان۔ اور اتھ منٛز چھُ خاص اکھ معاملہٕ تہِ وٕنکیٚس خاص کر جوانن اندر یِوان لبنہٕ۔ اکھ اصوٗل چھُ یِوان بیان کرنہٕ، قٲعدٕ اکھ چھُ یِوان بیان کرنہٕ، سُہ گوٚو کہِ اقوال العلماء یستدل لہا لا بہا۔ اَمہِ معنی گوٚو کہِ یِم علماء چھِ، یِہنٛدٮ۪ن اقوالو سۭتۍ چھَنہٕ یِوان دٔلیٖل رَٹنہٕ کینٛہہ، بلکہِ یِہنٛدٮ۪ن اقوالن گژھِ دٔلیٖل آسٕنۍ۔ یہِ چھُ اکھ قٲعدٕ۔ قٲعدٕ چھُ صحیح۔ اور اہل سنت والجماعتُک عقیٖدٕ چھُ یِہوٚے کہِ معصوٗم اوس صرف محمد رسول اللہ صلی اللہ علیہ وسلم، یا انبیاء کرام چھِ معصوٗم آسان۔ تَمہِ پتہٕ چھُ عقیٖدٕ کہِ صحابی رسول صلی اللہ علیہ وسلم تہِ چھُنہٕ معصوٗم، پتہٕ چھَنہٕ علماہن ہٕنٛز کتھٕے۔ مگر یِم آز وۄنۍ جوان، ییٚلہِ جوان چھُنہ سٹارٹ کران پرُن، پتہٕ چھُ یِم اصوٗل وغیرہ استعمال کران، أمِس چھُ پتہٕ پننہِ کم علمی، جہالت کہِ وجہ سۭتۍ، أمِس چھُ پتہٕ، یہِ چھُ طنز کران عٲلمسٕے۔ پتہٕ ییٚلہِ ونان أمِس چھِ کیٛاہ دٔلیٖل، یہِ چھُ ونان یِہوٚے کتھ، یِہوٚے قٲعدٕ کہِ عٲلمہٕ سٕنٛزِ کتھِ چھُنہٕ آسان، عٲلمہٕ سٕنٛز کتھ چھَنہٕ دٔلیٖل آسان، بلکہِ تٔمۍ سٕنٛزِ کتھِ چھِ آسان دٔلیٖل ضروٗرت۔ کتھ چھےٚ یہِ صحیح کہِ ییٚلہِ تہِ کانٛہہ عٲلِم کتھ کرِ، یہِ چھُ، أمِس گژھِ دٔلیٖل آسٕنۍ قرآنُک سُنتٕچ۔ مگر ییٚلہِ أسۍ نظر ترٛاوو، یِم علماء حق آسن، علماء ربانی آسن، یا ییٚلہِ أسۍ اجتہاد وٕچھان چھِ، اگر أسۍ ونو اجتہادس چھا دٔلیٖل آسان کِنہٕ نہ؟ اجتہادس چھا دٔلیٖل آسان؟ مجتہد ییٚلہِ اجتہاد کران چھُ، تتھ چھا تٔمِس دٔلیٖل آسان؟ بظٲہِر چھَنہٕ صریح دٔلیٖل چھَنہٕ آسان، مگر ییٚمہِ پٮ۪ٹھ سُہ اجتہاد کران، سُہ کَمہِ پٮ۪ٹھ چھُ کران؟ سُہ چھُ دٔلیٖل پٮ۪ٹھَے کران۔ یعنی یُس مجتہد آسان چھُ، سُہ چھُ اجتہاد تہِ دٔلیٖل ہٕنٛدسٕے بُنیادس پٮ۪ٹھ کران۔ البتہ تتھ مسلس منٛز، یتھ مسلس منٛز سُہ اجتہاد کران چھُ، تتھ مسلس خٲطرٕ چھَنہٕ صریح دٔلیٖل آسان کِہیٖنۍ، واضح دٔلیٖل چھَنہٕ آسان۔ اَمہِ پتہٕ چھُ سُہ باقیو ادلو، قرآن کیو احکاماتو، قرآن چو آیتو یا احادیثو سۭتۍ یا صحابن ہٕنٛدِ عملہِ سۭتۍ، اَمہِ پتہٕ چھُ سُہ اجتہاد کران اور اَمہِ پتہٕ چھُ باسان، یِمو دٔلیٖلو مُطٲبِق چھُ مےٚ باسان اتھ مسلس منٛز چھُ یہِ راے بہتر۔ گوٚو، اجتہادس تہِ چھےٚ پتہٕ کُنہِ نتہٕ کُنہِ جایہِ کانٛہہ نتہٕ کانٛہہ دٔلیٖل آسان۔ یِتھے پٲٹھۍ چھُ اجماعس تہِ یِوان وننہٕ، یعنی اجماع چھِ بذاتِ خۄد اکھ دٔلیٖل اکھ، ٹھیٖک۔ اور اجماعس انکار کرُن چھُ علماء کٮ۪ن بیان کران، یہِ ہسا چھُ کیٛاہ؟ یہِ چھُ کُفُر۔ کیٛازِ کہِ اجماع چھُ سۄ دٔلیٖل اکھ، یتھ دٔلیٖل قطعی ونان چھِ، ییٚلہِ اُمت جمع گژھِ۔ مگر اگر اَسہِ نِش کانٛہہ مسلہٕ چھُ، بہٕ چھُس کٲنٛسہِ عالمس مسلہٕ پرژھان، سُہ چھُ مےٚ ونان اتھ چھُ اجماع، بہٕ ونہٕ تٔمِس مےٚ دِ دٔلیٖل؟ نہ۔ مگر یُس اجماع آسان چھُ، بعض اوقات چھُ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، علماء چھِ بیان کران کہِ بعض اوقات چھُ اجماع برونٛٹھ پکان۔ اتھ کتھِ پٮ۪ٹھ حض چھُ اجماع، اتھ کتھِ پٮ۪ٹھ حض چھُ اجماع۔ دٔلیٖل کیٛاہ چھےٚ؟ بعض اوقات اگر نہٕ دٔلیٖل پاے تہِ آسہِ کِہیٖنۍ نہٕ، مگر علماء چھِ بیان کران اتھ اجماعس پتہٕ کنہِ چھےٚ لازمی طور دٔلیٖل آسان، یتھ دٔلیٖل پٮ۪ٹھ کیٛاہ گوٚو، یتھ دٔلیٖل پٮ۪ٹھ علماہن ہُنٛد اجماع گوٚو۔ وۄنۍ وۄتھِ آز کانٛہہ انسان، یہِ چھا، یہِ چھُ 1450 ؤری پتھ آز، اور وُنہِ چھَنہٕ أمِس، یعنی علمس اندر سُہ درک، سُہ ملکہ حٲصِل کِہیٖنۍ نہٕ، اور اَمہِ پتہٕ چھُ یہِ لاگان علماء نقد کرُن۔ ہے نہ حض، عٲلمہٕ سٕنٛدِس قولس گژھِ دٔلیٖل آسٕنۍ۔ اور بیٚیہِ تِم علماء، یِم علماء حق آسن، علماء ربانی آسن، یہِ چھےٚ أمۍ سٕنٛدِ جہالتٕچ نِشٲنی۔ یہِ چھےٚ علامتٕے کہِ یہِ انسان چھُ جاہل۔ أسۍ تولو ہر کٲنٛسہِ عٲلمہٕ سٕنٛز کتھ کتھ پٮ۪ٹھ؟ قرآن و سُنتس پٮ۪ٹھ۔ ییٚمۍ سٕنٛز کتھ تہِ قرآن و سُنتس سۭتۍ رلہِ، سۄ چھےٚ اَسہِ قابلِ قبوٗل۔ مگر ییٚمۍ سٕنٛز نہٕ رلہِ کِہیٖنۍ نہٕ، سۄ رَٹو نہٕ أسۍ۔ وۄنۍ اگر یُس مُجتہِد آسہِ، مُجتہِد چھُ، وعلیکم السلام، مُجتہِدَس چھُ ہٮ۪کان، آسان چھُ مُصیٖب تہِ تہٕ مُخطئ تہِ، یعنی تٔمِس چھُ صحیح اجتہاد تہِ گژھان اور غلطی تہِ چھِس گژھان۔ اور غلطی گژھنَس پٮ۪ٹھ تہِ چھُ تَمہِ پَتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم تٔمِس بشارت دِژمٕژ کیٛاہ؟ تَمہِ پَتہٕ تہِ چھُ تٔمِس اَکھ اجر، تَمہِ پَتہٕ تہِ چھُس اَکھ اجر۔ مگر وۄنۍ چھُ مسلہٕ کہِ ییٚلہِ بہٕ وَنہٕ کہِ کٲنٛسہِ عٲلمہٕ سٕنٛدِس قولَس مُتعلِق، گۄڈٕ گژھِ نا مےٚ سُہ پانہٕ ملکہ آسُن کہِ بہٕ چھُس وَنان، ییٚمۍ عٲلمَن ٲس یہِ کَتھ کٔرمٕژ، أمِس چھَنہٕ اَتھ دٔلیٖلٕے کینٛہہ۔ کَتھ چھا سمجھ یِوان؟ گۄڈٕ گژھٕ بہٕ تَتھ معیارَس تام آسُن ووتمُت کہِ مےٚ چھےٚ پَے کہِ دٔلیٖل کۭژاہ چھےٚ اور اَمہِ پَتہٕ أمِس چھا کانٛہہ دٔلیٖل کِنہٕ نہ۔ یہِ چھُ مسلہٕ۔ اکھ گوٚو کہِ انسان ونہِ، نہ حظ، ییٚمِس عالمس یۄس یہِ کتھ کران چھُ، اتھ چھنہٕ دٔلیٖل، أمِس چھُ، یہِ چھُنہٕ دٔلیٖل دِوان کٕہٕنۍ۔ بیٛاکھ عالم حظ چھُ اتھ مسلس دٔلیٖل دِوان، بہٕ رٹہٕ تٔمِس عالمہٕ سٕنٛز کتھ۔ بیٛاکھ گوٚو کہِ انسان بیٚیہِ نقد کرنہِ، اور امہِ پتہٕ چھُ یہِ ائمہ اربعن تہِ نقد کران۔ امہِ پتہٕ چھُ یہِ امام ابو حنیفہ رحمہ اللہ صٲبس تنقید کران، ہے، أمِس چھنہٕ دٔلیٖلٕے۔ امہِ پتہٕ کرِ امام شافعی صٲبس، ٹھیٖک، یُس حجت، ییٚمِس علماء ٲسۍ بیان کران، یہِ ہسا چھُ حجتٌ فی اللغہ، کہِ یُس حجت چھُ کتھ اندر؟ عربی زبانہِ اندر۔ یہِ چھُنہٕ وُنہِ مبتدع تہِ عربی زبانہِ اندر کِہیٖنۍ نہٕ، یُس تنقید کران چھُ عالمس۔ اس لیے یِمن چیٖزن نِش چھُ بچُن۔ قٲیدٕ چھُ صحیح، مگر یہِ چھُ اصل پیرایس اندر استعمال کرُن۔ ییٚلہِ أسۍ وٕچھان چھِ، بہٕ چھُس بارہا ونان کہِ یِم گمراہ فرقہٕ آسان چھِ، تِم تہِ چھِ دٔلیٖلٕے نِوان، بیٚیہِ قرآن حدیث چہِ دٔلیٖلٕے۔ خوارجو تہِ ییٚلہِ دٔلیٖل دِژ، سۄ کٔمِس دِژٕکھ؟ قرآنچی۔ قدریہ ییٚلہِ دٔلیٖل دِوان، قرآنٕچ۔ مرجیہ ییٚلہِ دٔلیٖل دِوان، قرآن حدیثٕچ۔ جبریہ ییٚلہِ دٔلیٖل دِوان، سۄ کٔمِچ دِوان؟ قرآن و حدیثٕچ۔ یِم تہِ گمراہ فرقہٕ آسان چھِنہ، تِم چھِ دٔلیٖل دِوان قرآن و۔ وجہ کیٛاہ چھُ آسان؟ وجہ چھُ یِہوٚے آسان کہِ یِم چھِنہٕ قرآن و حدیثٕچ دٔلیٖل رٹان اصل فہمس منہجس اندر کِہیٖنۍ۔ اَمی یۄس أسۍ مین وَنو کہِ یۄس ذٔریعہٕ چھُ ہدایتُک، نجایتُک، سُہ کیٛاہ چھُ؟ قرآن، حدیث اور بیٚیہِ منہج سلف، اتھ أسۍ ونو منہج صحابہ، فہم صحابہ، یُس منہج اوس تِمن۔ اکھ گوٚو صحابین کیٛاہ فرموو تہِ نہٕ کینٛہہ، بیٛاکھ گوٚو بعض اوقات چھُ اکھ صحابی کانٛہہ کتھ فرماوان، بیٛاکھ صحابی چھُ تٔمِس تنقید کران۔ بیٛاکھ گوٚو منہج کیٛاہ اوس صحابن، صحابن ہُنٛد طریٖقہٕ کیٛاہ اوس استنباط کرنُک، ایکسٹریکٹ کرنٕکۍ مسلہٕ ادلو منٛز۔ یہِ چھُ ساروی کھۄتہٕ زیادٕ اہم۔ ییٚلہِ انسان پتہٕ یِم چیٖز چھُنہ کران، یہِ چھُ رٹان پتہٕ کران ہُمِس تہِ تنقید، ییٚمِس تہِ تنقید، پتہٕ چھُ أمِس چھُنہٕ یہِ چیٖز آسان، قرآن آسہِ، حدیث آسہِ، مگر منہج صحابہ چھُنہٕ آسان۔ وجہ چھُ آسان، یہِ چھُ گمرٲہی منٛز آسان۔ وۄنۍ ییٚلہِ عالمس غلطی آسہِ تہِ، یُس أسۍ ونو عالم چھُ، یا خاص کر یُس عالم گُزریو، ییٚمہِ دُنیا درٛاو، أمِس نِش خٲر چھُ واریاہ اُمتن لوٚبمُت، أمِس منٛز آسہِ غلطی، وۄنۍ یۄس أمۍ سٕنٛز غلطی ہٕنٛز نِشاندِہی کرو، سۄ کِتھ پٲٹھۍ کرو؟ سۄ کرو بے انتہا ادب و احترام سان۔ ٹھیٖک چھا؟ سۄ ییٚلہِ کرو، سۄ کرو، اتھ منٛز حظ چھِ أمِس غلطی گٔمٕژ، مگر تَمہِ پتہٕ تہِ آسہِ انشاءاللہ أمِس اکھ اجر۔ الا یہ کہِ اَسہِ چھےٚ پَے مبتدی آسہِ نہٕ کِہیٖنۍ، بدعتی آسہِ نہٕ کِہیٖنۍ، یہِ آسہِ نہٕ بدعت پھٲلومُت، تٔمِس چھےٚ تنقیٖد کرنی، بدعتس کرو تنقیٖد، شرکس کرو تنقیٖد، مگر یِم اہل حق آسن، علماء ربانی آسن، تِمن خلاف زبان درٲزی کرٕنۍ چھےٚ جاہلہٕ سٕنٛز نِشٲنی آسان۔ بہرحال، یُس اَسہِ لاسٹُک باب پریو، سُہ اوس والجاہلون لأہل العلم اعداء۔ یِم جاہل آسان چھِ، تِم چھِ اہل علمنٕے دُشمن آسان۔ یہِ ووٚن اَسہِ تَمہِ وِزِ کہِ خاص کر یُس تَمہِ وِزِ وَنیو، صالحس تہٕ مُصلحس کیٛاہ فرق چھِ۔ ٹھیٖک چھا؟ مُصلحس چھِ سٲری آسان اپوزِٹ، مگر صالحس سۭتۍ چھِ سٲری محبت کران آسان۔ اَمہِ پتہٕ یُس نوٚو باب چھُ، سُہ چھُ وۄنۍ دَپان الصبر فی زمن الفتن، یا الصبر، اَتہِ چھُ شاید فی گوٚمُت مِس، یعنی صبر کرُن کتھ اندر؟ فتنن ہٕنٛدِس زمانس اندر۔ اور صبر کتھ ونو أسۍ؟ صبر گوٚو ثابت قدمی۔ ٹھیٖک ہے، صبر یصبر چھُ اصلی ونان پنُن پان گنٛڈُن کُنہِ چیٖزس سۭتۍ، پنُن پان لازم رٹُن کُنہِ چیٖزس سۭتۍ۔ اللہ تعالیٰ چھُ سورہ کہفس اندر اللہ تعالیٰ بیان کران، "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي"۔ تُہۍ گٔنٛڈِو پنُن پان یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ رٔٹِو پنُن پان لازم کٕمن سۭتۍ؟ تِمن صحابن سۭتۍ یِم صبحن تہٕ شامن چھِ آسان اللہ تعالیٰ سُنٛد ذِکِر کران۔ یہِ چھُ معنی صبرُک، یہِ چھُ صبر چھُ اتٮ۪تھ معنی ثابت قدمی، استقامت، لازم رٹُن پنُن پان۔ اور صبر کتھ پٮ۪ٹھ کرِ یہِ؟ یہِ کتھ سۭتۍ رٹہِ لازم پنُن پان؟ یِم أسۍ پتھ کُن چیٖز پٔرۍ، کُس چھُ؟ کتاب اللہ، سنت رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ علماء کرام، علماء ربانیین، علماء حق رحمہم اللہ اجمعین۔ یعنی یِمن سۭتۍ رٹہِ یہِ پنُن پان لازم۔ قرآن تہٕ سنت اور بیٚیہِ علماء صالحین، نیک انسان یِم آسن، یِمن سۭتۍ رٹہِ یہِ پنُن پان لازم۔ اور امہِ پتہٕ یہِ تہِ چھُ کہِ یُس تہِ وۄنۍ أمِس کانٛہہ آزمٲیش یی فتنن ہٕنٛدِس دورس اندر، یہِ یی آزماونہٕ، أمِس گژھِ پریشٲنی، اتھ منٛز تہِ چھُ أمِس کیٛاہ؟ ثابت قدمی ہاوٕنۍ۔ أمِس چھُ صبر و استقامتُک دامن چھُنہٕ أمِس یَلہٕ ترٛاوُن کِہیٖنۍ۔ اور اَمچی تعلیٖم چھُ قرآن دِوان متعدد جایَن۔ اللہ تعالیٰ کیٛاہ چھُ بیان کران؟ سورہ بقرس اندر چھُ اللہ تعالیٰ بیان کران، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ۔ تُہۍ کٔرِو مدد حٲصِل کَمہِ ذٔریعہٕ؟ صبر سۭتۍ اور نمازِ سۭتۍ۔ ان اللہ مع الصابرین، بے شک اللہ سبحانہ و تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ آسان۔ یہِ چھُنہ عام مشہوٗر آیت۔ یعنی وۄنۍ یُس مدد حٲصِل کرُن چھُ صبرس، سُہ کیٛاہ چھُ؟ یعنی ییٚلہِ انسان استقامتس اندر روزِ، فتنن ہٕنٛدِس دورس اندر پنُن پان لازم رٹہِ قرآنس سۭتۍ، حدیثس سۭتۍ، علماء حقن سۭتۍ، نیک انسانن سۭتۍ، نیک دوستن سۭتۍ، یہِ چھُ یِم چیٖز کران اور یہِ چیٖز دِیہِ نہٕ أمِس ڈیویٹ گژھنہٕ حق چہِ وتہِ پٮ۪ٹھ کِہیٖنۍ۔ بیٚیہِ والصلاۃ، بیٚیہِ گٔے نٮ۪ماز۔ یہِ نٮ۪ماز چھِ أمِس بار بار یاد دہٲنی کرناوان، بار بار أمۍ سُنٛد ایٖمان تازٕ کران، بار بار أمِس رۄبَس برونٛٹھ کنہِ جُکاوان، بار بار أمۍ سُنٛد تعلق مضبوٗط کران کٔمِس سۭتۍ؟ اللہ سبحانہ و تعالیٰ، احکم الحاکمینس سۭتۍ۔ یہِ چھُ نٮ۪مازِ منٛز پران، چاہے فرٲیضو پتہٕ، أمِس چھُ فتنن ہٕنٛدِس دورس منٛز اکثر کوٗشش کرٕنۍ نوافلن ہٕنٛز۔ اکثر کرِ یہِ کوٗشش کٔمِچ؟ نوافلن ہٕنٛز۔ کیازِ؟ ییٖتیٛاہ یہِ نوافل پرِ، یہِ چھُ ہر نٮ۪مازِ منٛز پران، اہدنا الصراط المستقیم، رۄبا مےٚ ہاو سیٚز وتھ، صراط الذین انعمت علیہم۔ یہِ سیٚز وتھ کٕہٕنٛز چھےٚ پتہ؟ ہے نا؟ من النبیین والصدیقین والشہداء والصالحین۔ یہِ چھُ یِہٕنٛز متھ منٛگان۔ اتٮ۪تھ آو نہٕ سیٚز وتھ وننہٕ، اتٮ۪تھ تہِ آو نہٕ سیٚز وتھ بیان کرنہٕ قرآن تہٕ حدیث کینٛہہ۔ اللہ تعالیٰ ہن کوٚر نہٕ بیان سیٚز وتھ گٔیہِ کۄسہٕ، یعنی یُس قرآنس تہٕ حدیثس پٮ۪ٹھ روزِ، سُہ چھُ پَیی، یہِ مین اصل یُس چھُ، سُہ چیٖز چھُ قرآن تہٕ حدیثٕے، سُہ چھُ دلیٖلٕے، سُہ چھُ نقل یُس اللہ سبحانہ و تعالیٰ ہن عرش مجید پٮ۪ٹھ نازل کوٚر یا یہِ زبانہِ مبارک منٛز درٛاو محمد عربی علیہ الصلوۃ والسلامن۔ مگر سُہ کٕم کران ڈِفاین، سُہ کُس چھُ ایکسپلین کران؟ سُہ چھُ علماء کران۔ اَسہِ تام کِتھ پٲٹھۍ ووت؟ پانے ووتا؟ سُہ کٕہٕنٛدِ ذٔریعہٕ ووت؟ علماءن ہٕنٛدِ ذٔریعہٕ۔ اَمی چھُ، اگر تۄہہِ یاد آسہِ، یُتھُے اَسہِ سٹاٹس یہِ درس کریو، تَمہِ وِزِ وَنیو اَسہِ، یِم چھِ زٕ، اَکھ گوٚو علم، بیٛاکھ گوٚو عالم، علم واتناوَن وول۔ ٹھیٖک؟ گۄڈٕ یۄس أسۍ پرٛیارٹی وَنو نا، سۄ کَتھ چھِ دِنۍ؟ سۄ کَتھ چھِ دِنۍ؟ حِسابَن چھِ مین اَصٕل کُس چھُ؟ سُہ چھُ، مین چھُ علم۔ ییٚلہِ علم آسہِ، تیٚلہِ بَنہِ عالم۔ مگر یُس اَسہِ ہیٚچھناوان چھُ قرآن تہٕ حدیث، سُہ چھُ اَسہِ عالم یُس أسۍ وٕچھان چھِ۔ اَمی فرمو رسول اللہ صلی اللہ علیہ وسلمو تہِ، ییٚلہِ علم وۄتھِ نہٕ یِتھ پٲٹھۍ کہِ اِنسان سٕنٛدیو دِلو منٛز یی، لُکَن ہٕنٛدیو دِلو منٛز یی علم خٲلی کرنہٕ، بلکہِ علم کِتھ پٲٹھۍ وۄتھِ؟ کہِ یِم علماء آسَن تِم مَرَن۔ گوٚو، یہِ چھُ ڈِپٮ۪نٛڈ کران، علم چھُ ڈِپٮ۪نٛڈ کران کٔمِس پٮ۪ٹھ؟ عالمَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھُ اَتھ آیتہِ منٛز تہِ اللہ تعالیٰ بیان کران کہِ یِم انعمت علیہم، یعنی یِمن پٮ۪ٹھ انعام، منعم علیہم، یِمن پٮ۪ٹھ انعام چھُ آمُت کرنہٕ، تِم کم چھِ؟ من النبیین والصدیقین والشہداء، یِم تہِ چھِ انسانٕے۔ انسان چھُ منٛگان، رۄبا، مےٚ تھٲیزِ یِمن سۭتۍ، یِہٕنٛز وتھ ہٲوزِ، یِہٕنٛزِ وتہِ پٮ۪ٹھ تھٲیزِ مےٚ ثابت قدم۔ صراط الذین انعمت علیہم۔ سمجھ چھا یِوان؟ یہِ چھےٚ علماءن حیثیت، یہِ چھِ یِہُنٛد رتبہٕ، یہِ چھُ یِہُنٛد فضیلت۔ یِتھے پٲٹھۍ چھُ سورہ نحلس اندر اللہ تعالیٰ بیان کران، ثم ان ربک للذین ہاجروا، امہِ پتہٕ یعنی یُس تُہُنٛد رۄب چھُ تِہنٛدِ خٲطرٕ یِمو ہجرت کٔر، من بعد ما فتنوا، امہِ پتہٕ کہِ تِم ٲسۍ آزماونہٕ آمٕتۍ۔ یِمو ہجرت کٔر، تِمن پٮ۪ٹھ گٔے بے انتہا آزمٲیش۔ سُہ چھِ اَسہِ پَے، مہاجر یِم ٲسۍ مکس اندر ہر طریٖقس اندر، مالی طور تہِ، جسمٲنی طور تہِ، ہر طریٖقہٕ یۄس آزمٲیش آیہِ، سۄ کٕمن آیہِ گۄڈٕ؟ سۄ آیہِ مہاجرین رضی اللہ عنہم اجمعین۔ ثم جاہدوا، یعنی تَمہِ پتہٕ کوٚر تِمو جہاد تہِ، وصبروا، اَمہِ پتہٕ کوٚرُکھ صبر تہِ، ان ربک من بعدها لغفور رحیم، اَمہِ پتہٕ چھُ اللہ تعالیٰ سُنٛد معاملہٕ یِمن سۭتۍ کہِ اللہ تعالیٰ چھُ مغفرت کرن وول اور رحم کرن وول۔ یعنی ییٚتٮ۪تھ تہِ آو مین کہِ ییٖتیٛاہ چیٖز گژھنہٕ پتہٕ تہِ مین وصبروا، تِمو کیٛاہ کوٚر؟ تِم ٲسۍ ثابت قدم، تِم ٲسۍ صبر کران۔ یِتھے پٲٹھۍ چھِ صبرٕچ فضیلت، متفق علیہ حدیث چھُ، اسید بن حضیر رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ اکھ شخص من الانصار، انصارو منٛز، خلا برسول اللہ صلی اللہ علیہ وسلم، یعنی سُہ اوس کُنُے زوٚنُے نبی اکرم صلی اللہ علیہ وسلم، یا تٔمۍ کٔر خلوت اختیار، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ فقال، اور اَمہِ پتہٕ فرمووُکھ، الا تستعملنی کما استعملت فلانا، یعنی کیٛاہ تُہۍ ہیٚکِو نا مےٚ، یعنی وَنو أسۍ کہِ کُنہِ کامہِ پٮ۪ٹھ مُقرر کٔرِتھ، کُنہِ أمیٖر بناوُن یا کُنہِ زیُٹھ بناوُن، کانٛہہ کٲمہ دِیِو مےٚ تہِ یۄس میانہِ خٲطرٕ روزِ ہا تَمیُک کرتا دھرتا، تَمہِ کامہِ ہُنٛد کرتا دھرتا روزٕ ہا بہٕ۔ فقال رسول اللہ صلی اللہ علیہ وسلم فرمووُس اورٕ، انکم ستلقون بعدی عثرۃ، یعنی ہُتھ گٔے پانے نفی۔ فرمووُس، بے شک میانہِ پتہٕ تُہۍ لٔبِو عن قریب کینٛہہ تِم عثرہ، یعنی اَتٮ۪تھ چھُ مُراد فتنہٕ، تِم فتنہٕ، تِم آزمٲیشہِ، فاصبروا حتی تلقونی علی الحوض، تُہۍ کٔرۍزیو صبر توٚتَتھ تام یوٚتام مےٚ کوٚتَتھ میٖلِو؟ حوضِ کوثرس پٮ۪ٹھ۔ یعنی اَتٮ۪تھ چھُ مُراد، یعنی یِہوٚے عمارتُک فتنہٕ، مالُک فتنہٕ، مرتبہٕ رٹنُک فتنہٕ، جاہ بہٕ گژھٕ بوٚڑ یُن ماننہٕ، اَمیُک فتنہٕ، یِم چیٖز۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، میانہِ پتہٕ یِن تِم فتنہٕ، مگر تُہۍ کٔرۍزیو صبر، تُہۍ روٗزیو ثابت قدم، یوٚتام تُہۍ کٔرِو مےٚ سۭتۍ مُلاقات حوضِ کوثرس پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھُ ابن ماجہس اندر حدیث، امیر المؤمنین معاویہ رضی اللہ تعالیٰ عنہ، یعنی امیر المؤمنین ووٚن مےٚ اَمہِ موٗجوٗب کیٛازِ؟ یا علماء چھِ بیان کران، چھُ مصنفن تہِ بیان کوٚرمُت، امیر المؤمنین کیٛازِ چھِ وَنان؟ کیٛازِ کہِ یِہنٛدِس معاملس اندر چھُ یعنی تفریٖطُک معاملہٕ گژھان، خاص کر یِم روافض چھِ۔ معاویہ رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی رضی اللہ عنہ، اور یہِ اوس امیر المؤمنین تہِ۔ دَپان زِ یقول، تِم ٲسۍ فرماوان، سمعت النبی صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز نبی اکرم صلی اللہ علیہ وسلم فرمو، لم یبق من الدنیا الا بلاء و فتنۃ، روزِ نہٕ دُنیاہَس منٛز کِہیٖنۍ نہٕ مگر کیٛاہ روزِ؟ اکھ پریشٲنی تہٕ فتنہٕ۔ اور امی چھُ رسول اللہ صلی اللہ علیہ وسلم بنوو صبر ساروی کھۄتہٕ وسیع تریٖن نعمت یۄس أکِس انسانس عطا چھِ یِوان کرنہٕ۔ یہِ چھِ متفق علیہ روایت یۄس چھےٚ، یہِ چھےٚ کہِ ابو سعید الخدری رضی اللہ تعالیٰ عنہ بیان کران، ان ناسا من الانصار سألوا رسول اللہ صلی اللہ علیہ وسلم، انصارو منٛز کوٚر سوال، یعنی مونٛگُکھ نبی اکرم صلی اللہ علیہ وسلمس کانٛہہ چیٖز، دَپان فآتاہم، تِمو دیُت، ثم سألوا، اَمہِ پتہٕ آے بیٚیہِ، بیٚیہِ کوٚرُکھ سوال، فآتاہم، بیٚیہِ دیُت نبی اکرم صلی اللہ علیہ وسلم، حتی اذا نفد ما عنده، توٚتتھ تام یوٚتام مۄکلیو ہر کانٛہہ سُہ چیٖز یُس نبی اکرم صلی اللہ علیہ وسلم نِش اوس۔ قال، یعنی یہِ ٲس سخاوتُک معاملہٕ یُس مومنس سۭتۍ آسان چھُ، تَمِچ ساروی کھۄتہٕ عظیٖم مثال چھےٚ نبی اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ اللہ تعالیٰ دی، اَمہِ پتہٕ گژھِ اِنسانس، یہِ چھِ أمِس آزمٲیش۔ سٹارٹ یُتھُے أسۍ درس کوٚر، اَسہِ کیٛاہ ووٚن؟ اللہ تعالیٰ یہِ تہِ اِنسانس نعمت عطا کران چھُ، سۄ ہر کانٛہہ نعمت چھِ اِنسانس خٲطرٕ کیٛاہ چھےٚ؟ آزمٲیش۔ ہر کانٛہہ نعمت۔ ٹھیٖک، سان چاہے جسمٲنی نعمت ٲسِن، مالی نعمت ٲسِن، علم ٲسِن، یۄس تہِ چیٖز اللہ تعالیٰ ہن عطا کوٚر، یہِ چھِ آزمٲیش۔ یُس اتھ منٛز وُتریو، سُہ گوٚو کامیاب، یُس أتھۍ منٛز غرق گوٚو، سُہ گوٚو ہلاک تہٕ برباد۔ چاہے سُہ مال ٲسِن، کانٛہہ تہِ چیٖز ٲسِن۔ یہِ چھُ کہِ ییٚمِس اللہ تعالیٰ دی، سُہ گژھِ تٔمۍ سٕنٛزِ وَتہِ منٛز خرٕچ۔ نبی اکرم صلی اللہ علیہ وسلمن دیُت، یوٚتَتھ تام سورُے ختم گوٚو۔ مےٚ چھُ اکھ دوس اکھ، نیٚبرٕ چھُ سُہ، یعنی اللہ تعالیٰ ہن دِژ تٔمِس جاب، دیُتنَس تیُتھ ییٚتٮ۪تھ تٔمِس سیلری یُس آسہِ، سُہ آسہِ واریاہ اَصٕل۔ گۄڈٕنِچ کَتھ یۄس تٔمۍ مےٚ ؤنِتھ، دوٚپُن، ہے، ژٕ ژھانٛڈُن کانٛہہ یتیٖم غریٖب اَتہِ، ییٚمِس بہٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ کنٹِنیوٗ ہٮ۪کہٕ کانٛہہ پونٛسہٕ سوٗزِتھ۔ بہٕ آسَے ژےٚ سوزان، ژٕ آسَکھ تٔمِس دِوان۔ اگر أسۍ وَنو، أسۍ کیٛاہ کَرو؟ اگر اَسہِ لَگہِ نیٚبرٕ کُنہِ جایہِ سعودی گلفٕچہِ کنٹری منٛز کُنہِ جایہِ لَگہِ اَسہِ نوکری، پَتہٕ آسہِ اَصٕل سیلری، پَتہٕ کیٛاہ کَرِ اِنسان؟ یہِ چھُ وَنان، مےٚ گژھِ آسٕنۍ گٲڑۍ تہِ بہتر کھسن واجیٚنۍ۔ یہِ چھُ گرِکٮ۪ن وَنان، وۄنۍ ژھٲنٛڈِو تُہۍ زٔمیٖن گۄڈٕ اَصٕل پَہن جایہِ، پَتہٕ بَناوو مکان اَصٕل پَہن جایہِ۔ یہِ چھےٚ ایٖمانٕچ نِشٲنی آسان۔ اِنسان سٕنٛز فطرت چھےٚ یِتھَے پٲٹھۍ تَران فِکرِ۔ أمِس یہِ کَتھ چھُ پرٛیارٹی دِوان؟ یہِ چھا دیٖنَس پرٛیارٹی دِوان کِنہٕ یہِ چھُ دُنیاہَس پرٛیارٹی دِوان؟ أمِس چھا ٲخرتٕچ فِکر کِنہٕ أمِس چھےٚ دُنیہٕچ فِکر؟ بہرحال، مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت کہِ اِنسانَس گٔے کوٗشِش کَرٕنۍ، یہِ گژھِ خرچاوُن۔ ٹھیٖک، طالبہِ علم گژھِ طالبہِ علم لیولہِ پٮ۪ٹھٕے خرچاوُن۔ یہِ دیٖتَن، أمِس چھِ 5 رۄپیہِ، 10 رۄپیہِ چَندَس، 5 رۄپیہِ دِیِن یہِ کٲنٛسہِ مِسکیٖنَس، پانٛژَے کھیٚیِن۔ یہِ مہٕ أنِن 10ن ہُنٛد بِسکوٗٹ کینٛہہ، یہِ کٔژَن ہُنٛد أنِن؟ یہِ أنِن پانٛژنٕے ہُنٛد۔ پانٛژھ دِیِن کٔمِس؟ پانٛژھ دِیِن مسجد۔ یہِ تھٲوِن حٲل جُمعہ دۄہ 5-5 رۄپیہِ کَتھ دِنۍ؟ مسجد۔ یہِ بَرِ نہٕ دُنیاہُک محبت أمۍ سٕنٛدِس دِلَس اَندَر کینٛہہ۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم فرمو، "ما یکن عندی من خیر فلن ادخرہ۔" یہِ چھُ فرماوان کیٛاہ چھُ رسول اللہ صلی اللہ علیہ وسلم؟ یعنی مےٚ نِش چھُنہٕ کانٛہہ تہِ چیٖز خٲرٕ منٛز آسان، مگر یعنی بہٕ کرٕ ہا سُہ خٲر جمع، بہٕ کرٕ ہا تتھ ذخیٖرٕ جمع۔ بلکہِ ییٚلہِ تہِ مےٚ خٲر آسان چھُ کانٛہہ چیٖز، بہٕ کیٛاہ چھُس کران؟ بہٕ چھُس سُہ واتناوان، بہٕ واتناوٕ سُہ بیٚیِس تام۔ ساروی کھۄتہٕ بہتریٖن خٲر کیٛاہ چھُ؟ ہاں؟ علم۔ اَمی یُس حقیٖقی وَنو أسۍ، حقیٖقی، چاہے سُہ طالبِ علمٕے آسہِ، یا ییٚمِس منٛز ایٖمانٕچ غٲرت آسہِ، ییٚمِس منٛز ایٖمانٕچ حمیت آسہِ، اور اَمہِ پَتہٕ پَرِ یہِ، أمِس آسہِ پَے توحیٖد آسہِ پَے، سُنت آسہِ پَے، اَمہِ پَتہٕ ہیٚکہِ نہٕ یہِ ژھۄپہٕ کٔرِتھ بِہِتھ، یہِ چھُ اِمپاسِبٕل۔ یہِ چھُنہٕ ہٮ۪کان ژھۄپہٕ کٔرِتھ بِہِتھ، یہِ کَرِ کَتھ، کیٛازِ یِہوٚے چھُ ساروی کھۄتہٕ بہتریٖن خٲر۔ اور یہِ چھُ وَنان، یہِ خٲر گژھِ دُنیاہَس تام، ہر کٲنٛسہِ اِنسانَس تام واتُن۔ بہرحال، اَمہِ پَتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، "ومن یستعفف یعفہ اللہ"، یعنی یُس اَمہِ منٛگنہٕ نِش، سوال کرنہٕ نِش بچہِ، أمِس بچاوِ اللہ تعالیٰ۔ "ومن یستغن یغنہ اللہ"، یعنی ییٚمۍ غنا اختیار کوٚر، بے نیازی اختیار کٔر، تٔمۍ پھٲلو نہٕ پنُن اَتھٕ کِہیٖنۍ نہٕ، أمِس بناوِ غنی اللہ سبحانہ و تعالیٰ۔ "ومن یصبر یصبرہ اللہ"، یُس صبر کرِ، تٔمِس کرِ صبر عطا اللہ سبحانہ و تعالیٰ۔ اور اَمہِ پَتہٕ فرمووُکھ، "وما اوتی احد من عطاء خیر و اوسع من الصبر"۔ چھُنہٕ یِوان عطا کرنہٕ کٲنٛسہِ تہِ أکِس خٲر منٛزٕ۔ ییٚلہِ کانٛہہ چیٖز عطا یی کرنہٕ، ساروی کھۄتہٕ زیادٕ بہتریٖن خٲر اور ساروی کھۄتہٕ زیادٕ وسیع خٲر یُس أکِس اِنسانَس عطا یی کرنہٕ، سُہ کیٛاہ چھُ؟ سُہ چھُ صبر۔ اِنسان گژھِ منٛگُن اللہ تعالیٰ ہَس، "رۄبا، مےٚ بناو کٕمو منٛزٕ؟ یِم صبر کرن وٲلۍ آسن۔" ہر کُنہِ معاملس اندر، چاہے نیکی پٮ۪ٹھ استقامتس، تتھ منٛز تہِ گژھِ صابر اِنسان آسُن، چاہے گۄناہ نِش بچنس، تتھ منٛز تہِ کیٛاہ گژھِ آسُن اِنسان؟ تتھ منٛز تہِ گژھِ اِنسان صابر آسُن۔ ابو داؤدس اندر چھِ روایت، مقداد بن اسود رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران کہ ایم اللہ، اللہ تعالیٰ سُنٛد قسم، لقد سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗز نبی اکرم صلی اللہ علیہ وسلم فرماوان، ان السعید، بے شک نیک بخت چھُ سُہ، یہِ چھُ اَسہِ اَمہِ برونٛٹھ تہِ پوٚرمُت حدیث، لمن جنب الفتنہ، یُس فتنہٕ نِش آو بچاونہٕ۔ اور اَمہِ پتہٕ کوٚرُکھ دوٚیمہِ لٹہِ تہِ اور ترٛیٚیمہِ لٹہِ تہِ کوٚرُکھ یِہوٚے بیان کہِ نیک بخت کُس چھُ؟ یُس فتنو نِش بچاونہٕ آو۔ اللہ تعالیٰ ہس گژھِ منٛگُن، رۄبا، آزمٲیشو نِش رچھ، اے اللہ، پننہِ آزمٲیشہِ نِش رچھ، میون ایمان کر قبوٗل آزمٲیشہِ روٚستُے، میٲنۍ عمل کر قبوٗل آزمٲیشہِ روٚستُے۔ ییٚلہِ آزمٲیش یِوان چھِ پٮ۪ٹھ اَسہِ ہِوٮ۪ن اِنسانن، اَسہِ چھِ زنٛگہٕ ژلان نیٖرِتھ پتہٕ۔ اِنسان چھُ آسان گۄڈٕ کَتھ کران اور اللہ تعالیٰ چھُ آزماوان تہِ پتہٕ۔ ییٚلہِ اِنسان چھُنہ دم ہاوان، اللہ تعالیٰ چھُ آزماوان۔ اس لیے گژھن نہٕ دم تہِ ہاوٕنۍ زیادٕ۔ دم چھُ اِنسان ہاوان کامہِ سۭتۍ، یہِ حظ یہِ کَتھِ سۭتۍ۔ اَصٕل حقیٖقت چھِ اِنسان سٕنٛز فِکرِ تران کر؟ کَمہِ سۭتۍ؟ عملہِ سۭتۍ۔ یہِ چھِ، اَسہِ چھِ عمل کم، دم چھُ زیادٕ، ہم ہے، بہٕ چھُس۔ أمی فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ من یشادد الدین، یُس دیٖنس سۭتۍ ہاوِ نا پنٕنۍ زور زبردستی، یا پنُن شدت ہاوِ سُہ دیٖنس منٛز، تٔمِس پٮ۪ٹھ چھُ دیٖنٕے پتہٕ ٲخٕر غالب گژھان۔ کیٛازِ ییٚلہِ اِنسان کتھ کتھ کران چھُ، پتہٕ أمِس اللہ تعالیٰ آزماوان چھُ، اللہ تعالیٰ بچٲوِن آزمٲیشو نِش۔ یہِ چھُنہٕ پتہٕ واریاہ مُشکِل آسان، واریاہ کم نفر چھِ یِم اتھ آزمٲیشہِ منٛز وُتران چھِ۔ اس لیے اللہ تعالیٰ ہس کیٛاہ گژھِ منٛگُن؟ رۄبا، آزمٲیشہِ نِش بچاو۔ اور ترٛیٚیمہِ لٹہِ فرمووُکھ پتہٕ، ولمن ابتلی، وۄنۍ یُس آزمٲیشہِ منٛز مُبتلا گوٚو، فصبر، اور اَمہِ پتہٕ کوٚرُن صبر، فواہا، یعنی پس تٔمۍ سٕنٛز کیٛاہ کتھ چھِ، یعنی سُہ چھُ تیٚلہِ ہُمۍ سٕنٛدِ کھۄتہٕ، سُہ چھُ ہُمۍ سٕنٛدِ کھۄتہٕ بہتر لازمی طور۔ ییٚمِس نہٕ آزمٲیش آیہِ کرنہٕ کِہیٖنۍ نہٕ اور سُہ چھُ بہتر، اور ییٚمِس آزماونہٕ آو اور اَمہِ پتہٕ روٗد سُہ ثابت قدم رۄب سٕنٛزِ آزمٲیشہِ پٮ۪ٹھ، سُہ کیٛاہ چھُ؟ سُہ چھُ گۄڈٕنِکۍ سٕنٛدِ کھۄتہٕ زیادٕ بہتر۔ یہِ بہتر آسنہٕ پتہٕ تہِ گژھِ نہٕ اللہ تعالیٰ ہس آزمٲیش منٛگٕنۍ۔ واریاہ اِنسان، کانٛہہ اِنسان وَنہِ، نہ، اگر ہُہ بہتر چھُ، بہٕ کیٛاہ منٛگہٕ؟ منٛگہٕ سُے۔ یہِ چھُ عملہِ منٛز وسنہٕ برونٛٹھٕے اِنسان وَنان، نہ، بہٕ گژھٕ پاس۔ سمجھ چھا یِوان؟ یہِ چھَنہٕ صحیح کَتھ۔ أمی فرمو رسول اللہ صلی اللہ علیہ وسلمو، قتالٕچ تمنا ٲسۍزیو نہٕ کران۔ ییٚلہِ پتہٕ یی قتالُک موقعہٕ یی، تَمہِ پتہٕ کیٛاہ کٔرۍزیو؟ تَمہِ پتہٕ کٔرۍزیو ثابت قدمی۔ سمجھ چھا حظ یِوان؟ یعنی اِنسان گژھِ نہٕ جہادٕچ تمنا کرُن، ہے نہ، جہاد گوٚژھ گژھُن، قتال گوٚژھ گژھُن، بہٕ کرٕ ہا ہُتھ پٲٹھۍ، بہٕ کرٕ ہا یِتھ پٲٹھۍ۔ ہاں، دَپان یہِ گژھِ نہٕ کرُن۔ وۄنۍ وِزِ مسلہٕ وۄتھِ، قتالُک مسلہٕ وۄتھِ، تَمہِ پتہٕ کیٛاہ گژھِ پتہٕ کرُن؟ تَمہِ پتہٕ گژھِ اِنسان ثابت قدم روزُن۔ اگرے یہِ ژوٚل میدانِ جنگ منٛز، سُہ کیٛاہ چھُ؟ سُہ چھُ کبیرہ گۄنہو منٛز۔ ابو داؤد، ابن ماجہ اور مسند احمدس اندر چھُ حدیث۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران، مےٚ کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم، یا ابا ذر، اے ابو ذر، قلت، مےٚ کوٚر عرض، لبیک یا رسول اللہ و سعدیک، بہٕ حض چھُس حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال، اور اَمہِ پتہٕ فرموو، یہِ چھُ سورُے چلان فتنن ہٕنٛدِس معاملس منٛز، چھُنہ ذہنس اندر تُہۍ أسۍ کیٛاہ چھِ پران؟ کیف انت، چون حال کیٛاہ آسہِ تَمہِ وِزِ؟ اذا اصاب الناس، ییٚمہِ وِزِ لُکن آسہِ واتان موتُن، ییٚمہِ وِزِ لُکھ آسن مران، اور یہِ چھُ کنٹِنیو، چھُنہ؟ زیُن تہِ چھُ کنٹِنیو اور مرُن تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ کنٹِنیو۔ اور وٕنکیٚن یُس معاملہٕ چھُ، اتھ منٛز چھُ موت زیادٕ، کیٛازِ یہِ چھُ فتنہٕ، یہِ چھُ فرمووُے رسول اللہ صلی اللہ علیہ وسلم، فاکثروا الحرج، حرج گژھِ زیادٕ۔ حرج کیٛاہ فرمووُکھ پتہٕ؟ حرج کیٛاہ گوٚو؟ قتل، القتل، الحرج القتل، حرج گوٚو قتل غارت کیٛاہ گژھِ زیادٕ۔ دوٚپُس، چون حال کیٛاہ آسہِ تَمہِ وِزِ، ییٚمہِ وِزِ لُکن موت یی؟ یکون البیت فیہ بالوصیف، یعنی یُس چون گرٕ آسہِ، یعنی تتھ منٛز، اور بیٚیہِ بالوصیف، یہِ سمجھِو تُہۍ اَمہِ پتہٕ وضاحت سان۔ یعنی یُس یہِ بیت چھُ اتٮ۪تھ مُراد، دپان یعنی القبر، یعنی یۄس قبر چھےٚ۔ دپان قلت اللہ ورسولہ اعلم۔ ابو ذر غفاری چھُ بیان کران، اللہ تعالیٰ اور اللہ تعالیٰ سُنٛد رسول چھُ بہتر زانان۔ او ما اختار اللہ لی ورسولہ، یا یہِ میانہِ خٲطرٕ یا پسند یا چُنمُت آسہِ اللہ تعالیٰ ہن یا اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرموس، علیک بالصبر، ژےٚ پٮ۪ٹھ چھُ لازم کہِ ژٕ کرکھ صبر۔ او قال، یا فرموس، تصبر، ژٕ کٔرزِ صبر۔ عون المعبودس اندر چھُ، عون المعبود کۄس کِتاب چھےٚ؟ ؤنِو، ؤنِو حض۔ عون المعبود چھُ ابو داؤدُک شرح۔ یہِ چھِ لیٚچھمٕژ، یعنی محمد شمس الحق عظیم الآبادی۔ یہِ چھِ تِہِنٛز کِتاب، تِمو چھُ اَتھ شرح کوٚرمُت۔ یہِ چھِ مین، یعنی عالمَس چھِ یِم ضروٗری، ییٚمِس عالم چھُ بَنُن، تٔمِس چھِ یِم مین یِم کینٛہہ چیٖز آسان پَرٕنۍ۔ یہِ اَکھ گوٚو بُخاریُک شرح، سُہ کُس چھُ؟ فتح الباری۔ بیٚیہِ گوٚو ابو داؤدُک شرح، سُہ کُس گوٚو؟ یِہوٚے عون المعبود۔ بیٚیہِ کَمیُک شرح چھُ؟ کُس؟ گوٚو مٔشِتھ۔ ہاں، تحفۃ الاحوذی۔ ٹھیٖک چھا؟ یعنی یِم چھِ مین ترٛےٚ شرح۔ بُخاریَس مُتعلِق، فتح الباریَس مُتعلِق چھُ یِوان، یا فقہَس منٛز چھُ یِوان وَننہٕ، ییٚمِس، یعنی تَتھ خٲطرٕ گٔے یہِ المغنی۔ فتح الباریَس مُتعلِق چھُ یِوان وَننہٕ کہِ لا، چھُنہ سُہ لا ہجرت بعد الفتح، چھُنہ حدیث، سُہ کیٛاہ مُتعلِق چھُ؟ یعنی یُتھُے فتح مکہ گوٚو، اَمہِ پتہٕ چھَنہٕ وۄنۍ ہجرت، اَمہِ پتہٕ یی نہٕ مکہ منٛز وۄنۍ کانٛہہ ہجرت کٔرِتھ مدینہ۔ یِہوٚے کوڈ چھُ یِوان استعمال کرنہٕ فتح الباریَس مُتعلِق کہِ لا ہجرت بعد الفتح۔ فتح الباری پتہٕ پیٚیہِ نہٕ اِنسانَس بیٚیہِ کُنہِ چیٖزَس کُن ہجرت کَرٕنۍ کِہیٖنۍ۔ کَتھ چھا سمجھ یِوان؟ یعنی ییٚلہِ فتح الباری پَرِ، أمِس چھَنہٕ پَتہٕ بیٚیہِ کُنہِ چیٖزَس کُن ہجرت کَرٕنۍ، یہِ چھُ تیوٗتاہ وسیع علم۔ یِتھَے پٲٹھۍ چھُ مغنی یۄس کِتاب چھےٚ، المغنیَس مُتعلِق چھُ یِوان وَننہٕ، المغنی یغنی عن کل شیء۔ سمجھ حض یِوان؟ مغنیَس مُتعلِق کیٛاہ چھُ یِوان وَننہٕ؟ المغنی یغنی عن کل شیء۔ یعنی مغنی یۄس چھےٚ، یہِ چھِ اِنسانَس غنی بَناوان باقٕے ہر کُنہِ چیٖز نِش۔ اَمہِ پَتہٕ چھَنہٕ أمِس بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت پٮ۪وان۔ بہرحال، یُتھُے پَرو اِنشاءاللہ برونٛٹھ کُن۔ بہرحال، عون المعبوٗدَس اندر چھُ یِوان بیان کرنہٕ، یہِ چھُ یِم بیان کران امام آبادی صٲب، دَپان، قال الخطابی، امام خطابی رحمہ اللہ صٲب بیان کران، دَپان، البیت ہا ہنا القبر۔ یُس حدیثس منٛز بیت مراد چھُ، سُہ کُس چھُ؟ سُہ چھُ قبر۔ والوصیف، اور یُس چھُنہ آمُت کہِ چون حال کیٛاہ آسہِ تَتٮ۪تھ، یکون البیت فیہ بالوصیف۔ یعنی دَپان، والوصیف گوٚو الخادم۔ یہِ گوٚو سُہ خٲدِم یُس قبر کھنن وول آسہِ۔ دَپان، اَمہِ نِش چھُ مُراد، اَمہِ حدیث نِش، ان الناس، یِم لُکھ آسن، یشتغلون عن دفن موتاہم، تِم آسن مشغوٗل کَمہِ نِش؟ پنٕنۍ مۄردٕ دفن کرنہٕ نِش تہِ۔ تَمہِ خٲطرٕ تہِ آسہِ نہٕ فرصت پوٗرٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، یہِ فتنہٕ کر چھُ؟ چھا وٕنکیٚس؟ اَسہِ منٛز تہِ چھُ یہِ فتنہٕ موٗجوٗد وٕنکیٚس سٲنِس معاشرس اندر۔ کُس اِنسان چھُ ہٮ۪کان پانے مۄردٕ دفن کٔرِتھ؟ غسل چھِنہٕ ہٮ۪کان دِتھ، ٹھیٖک، دفن کرنٕچ چھَنہٕ کَتھٕے، جنازٕ چھُنہٕ ہٮ۪کان پٔرِتھ، چھُنہ؟ ژھانٛڈُن چھُ پٮ۪وان، جنازٕ پرناوَن وول چھا کانٛہہ، غسل دِنہٕ وول چھا کانٛہہ، پتہٕ چھَنہٕ قبرِ ہٕنٛز کَتھٕے۔ حتیٰ، دَپان یوٚتَتھ تام، لا یوجد فیہم من یحفر قبر المیت، دَپان یوٚتام نہٕ لَبنَے یی نہٕ کانٛہہ سُہ یُس میتَس خٲطرٕ قبر کھنہِ، او یدفن، یا یُس أمِس دفن کرِ، الا، سوائے ان یعطی وصیفا او قیمتہ واللہ اعلم۔ دَپان یوٚتَتھ تام پَتہٕ، یوٚتَتھ تام معاملہٕ چھُ واتان کہِ اَکھ موٚزوٗر چھُ یِوان اَننہٕ قبر کھننہٕ خٲطرٕ اور تٔمِس چھِ پَتہٕ پٮ۪وان کیٛاہ دیُن؟ پونٛسہٕ دِنۍ۔ یہِ چھِ فتنہٕ کِس دورٕچ علامت۔ تُہۍ چھِو، أسۍ کَتھ دورَس منٛز چھِ؟ یہِ چھِ اَمی دورٕچ علامت۔ پَتہٕ پیٚیہِ اِنسانَس موٚزوٗر اَنُن کَمہِ خٲطرٕ؟ پٮ۪ٹھٕ ییٚلہِ وٕنکیٚس ڈِمانٛڈ گژھان چھےٚ، قبر کھنَن وول چھُ کوٗتاہ ہٮ۪وان؟ 10,000، 15,000، 20,000، سُہ چھُ اَسَے وٕچھِتھ بوٗلۍ لگاوان۔ چھِ حظ ہٮ۪وان؟ چھا ہٮ۪وان؟ 10,000، 15، 20,000 چھُ قبر کھنن وول ہٮ۪وان کَتھ؟ قبر کھننس۔ پتہٕ پٮ۪ٹھٕ ییٚلہِ یِم ملہٕ کھٔسۍ آسان ملہٕ، ییٚلہِ یِمو پتہٕ آسہِ پانہٕ ؤنۍ قبرستان کوٚرمُت تقسیٖم، او ییٖتِس منٛز، یہِ چھُ حالت سانہِ کٔشیٖرِ ہٕنٛز۔ یہِ چھِ فتنن دورن ہٕنٛز وٕنکیٚس یہِ کہِ أسۍ کتھ دورس اندر چھِ روزان۔ مقبر چھِ، قبرستان چھِ آمٕتۍ پانہٕ ؤنۍ بانٛٹنہٕ۔ یعنی کٲشِر پٲٹھۍ اگر قبرستان مثال دۄن کنالن پٮ۪ٹھ چھُ، اکھ ملہٕ کھٔسۍ چھُ وَنان، یہِ اوٚڑ کنال گوٚو مےٚ، یہِ گوٚو ژےٚ، یہِ گوٚو ژےٚ، یہِ گوٚو ژےٚ۔ اگر ہُس منٛز موٗد کانٛہہ، ہُمِس أڑۍ کنال کِس یَتھ منٛز تہِ مقبر چھُ، ییٚلہِ تِمو منٛز مَرِ کانٛہہ، اَتھ منٛز کھَنہٕ کُس قبر؟ اَتھ منٛز کھَنہٕ بٕے یوت قبر، بیٚیہِ ہیٚکہِ نہٕ اَتھ منٛز قبر کھٔنِتھ۔ ٹھیٖک؟ پَتہٕ ییٚلہِ سُے یوت چھُ قبر کھَنَس آسان، پَتہٕ چھِ تٔمِس وَنان، قبر حظ چھِ کھَنٕنۍ، سُہ کیٛاہ چھُ کَران؟ سُہ چھُ اَسان وٕچھِتھ بوٗلۍ لگاوان۔ اگر کرور پٔتی اوس، دَپٮ۪س، نہ حظ، اَتھ حظ چھُ 15,000، 20,000 حظ لگنَے۔ ہُہ تہِ چھُ بِچارٕ دُنیاہَس سۭتۍ موٗدمُت، مٔکرِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ۔ تٔمِس چھَنہٕ الف بے، تٔمِس چھُنہٕ وُنہِ قرآن تہِ تَگان پَرُن کِہیٖنۍ، تہٕ قبر کیٛاہ کھَنہِ سُہ؟ سُہ چھُ تُلان تہٕ دِوان پونٛسہٕ۔ یہِ چھےٚ حالت سانہِ معاشرٕچ۔ چھِ اَمِچ علماء بیان کران، دَپان، یہِ حدیث ہسا چھُ دلالت کہِ فتنہٕ کۭتیاہ زیادٕ آسان، کہِ اکھ قتل تہِ گژھن زیادٕ اور تَمہِ پتہٕ پیٚیہِ اَسہِ قبر کھنن وٲلۍ تہِ اَنٕنۍ۔ اَمہِ پتہٕ آسہِ نہٕ اِنسان اَمیُک کیپیبل تہِ کہِ یہِ ہیٚکہِ پانے میتس دفن کٔرِتھ۔ یا کینٛہہ علماء چھِ بیان کران، یُتھ معاملہٕ گژھِ کہِ قبرستانن خٲطرٕ روزِ نہٕ وۄنۍ جاے تہِ کِہیٖنۍ، مردن خٲطرٕ روزِ نہٕ جاے تہِ۔ یہِ تہِ چھِ اکھ اَمہِ حدیث تل استدلال کران۔ یعنی قتل و غارت گژھِ ییٖژاہ زیادٕ کہِ وۄنۍ روزِ نہٕ زٔمیٖن کَمہِ خٲطرٕ؟ قبرستان خٲطرٕ کِہیٖنۍ۔ تَمہِ فتنٕچ اکھ علامت چھِ یہِ تہِ کہِ آز وٕچھِو تُہۍ، لُکھ چھِ کھسان بۄنہٕ پٮ۪ٹھٕ یا یِتھَے پٲٹھۍ، أسۍ وَنو نہٕ وۄنۍ بِچارٮ۪ن، أسۍ وَنان ڈاوُن ٹاوُن کٮ۪ن کھسہِ خطا۔ ییٚلہِ اِنسانَس فیملی بَڑان چھُ، سُہ چھُ ضروٗری پَتہٕ بیٛاکھ گَرٕ ژھانٛڈان، تَتھ منٛز چھَنہٕ کانٛہہ قباحت۔ مگر تُہۍ وٕچھِو، ییٚلہِ اِنسان چھُنہ کالنی منٛز یِوان، ٹھیٖک، یہِ چھا گۄڈٕ مکان ژھانٛڈان کِنہٕ یہِ چھُ گۄڈٕ قبرستان ژھانٛڈان؟ یہِ کیٛاہ چھُ ژھانٛڈان؟ یہِ چھُ ژھانٛڈان مکان۔ پَتہٕ چھِ اینڈَس وَنان، ہے، وۄنۍ کیٛاہ حظ کَرو؟ پَتہٕ چھِ ژھانٛڈان ہایٹہِ ہِنٛدۍ تَل کَتہِ آسہِ کُنہِ جایہِ پیٚٹھۍ کِنۍ پَکان، تَتھ تٔلۍ کِنۍ رَٹو کیٛاہ؟ زٔمیٖن، سُہ بَناوو قبرستان۔ اور یہِ چھُنہٕ توٚتَتھ تام پٮ۪وان یاد کِہیٖنۍ، یوٚتام نہٕ کانٛہہ نَتہٕ کانٛہہ مَرِ۔ یہِ چھِ حالت فتنن ہٕنٛز۔ ترمذی یس اندر چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، یأتی علی الناس زمان، کہِ یی لُکن پٮ۪ٹھ اکھ زمان سُہ، اکھ وقت سُہ، الصابر فیہم، دیٖنس پٮ۪ٹھ صبر کرن وول، علی دینہ، پننِس دیٖنس پٮ۪ٹھ، کالقابض علی الجمر، یہِ چھُ تیُتھُے یُس اتھس منٛز رٹہِ کیٛاہ؟ نارو تیٚنٛگُل۔ دیٖنس پٮ۪ٹھ صبر کرُن، ثابت قدم روزُن، یہِ چھُ یُتھُے معاملہٕ۔ کیازِ یہِ چھُ، یہِ سُہ چھُنہ وَنان، رۄنٛگہٕ منٛز کۄنٛگہٕ پھوٚل نیری نوٚن۔ أمِس چھِ یِژھ ہِش کَتھ گژھان۔ یہِ چھُ آوُٹ کاسٹ یِوان کرنہٕ سوسایٹی منٛز۔ اور اِنسانَس گژھِ نہٕ اَتھ نِش عار آسُن، یا اِنسان گژھِ پنٛنِس پانَس فخر سَمجھُن، اللہ تعالیٰ ہَن سَمجھنَس بہٕ اَتھ لایق کِنہٕ نہ۔ یہِ گژھِ ذہنَس اندر تھاوُن۔ کالہٕ تام ٲسۍ محمد عربی علیہ الصلوۃ والسلامس بیان کران کیٛاہ؟ امیٖن تہِ، صدیق تہِ، پگاہ چھِ وَنان کذاب تہِ، مجنوٗن تہِ، ساحر تہِ۔ چھِنہ یِم سٲری لقب کر آیہِ دِنہٕ؟ ییٚمہِ وِزِ رسول اللہ صلی اللہ علیہ وسلم کلمہ لا الہ الا اللہ دعوت ہٮ۪تھ ؤتھۍ۔ صحیح چھا؟ یعنی اتھ نِش گژھِ نہٕ انسان، یعنی تُہۍ وٕچھِو، ییٚلہِ انسان چھُنہ کانٛہہ توحیٖدٕچ دعوت ہٮ۪تھ وۄتھان، یہِ چھُ یِوان پتہٕ أمِس یی نہٕ دوس، چھِنہٕ وۄنۍ پنٕنۍ دوس أمِس آسان، تِمن چھُنہٕ خۄش کران یہِ گژھِ وۄنۍ اَسہِ سۭتۍ روزُن، کیازِ یہِ چھُ تنگ انان۔ تُہۍ وٕچھِو، یہِ چھُ اکثر گژھان، اکثر و بیشتر چھُ گژھان۔ اگر نَے کٲنٛسہِ معاملَس سۭتۍ یہِ، اگر نَے کٲنٛسہِ اِنسانَس سۭتۍ یُتھ معاملہٕ گوٚو نا کہِ تٔمِس آسہِ سۄ فرینڈ سٔرکٕل یُس اوٚتَتھ تام نہٕ دیٖنَس پٮ۪ٹھ آسہِ کِہیٖنۍ، اور أمۍ سُنٛد بظٲہِر دیٖندار بننہٕ پتہٕ چھُ بیٚیہِ سُے فرینڈ سرکل، أمۍ سٕنٛدِ دیٖندٲری منٛز چھُ نُقص۔ تیٚلہِ چھُنہٕ یہِ صحیح بدلیومُت کِہیٖنۍ۔ أمۍ چھُ ظٲہِر چینج کوٚرمُت، أمۍ آسہِ ریش تھوٚومُت، أمۍ آسہِ کلس ٹوٗپۍ لٲجمٕژ، بس، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ اِنسان چینج گژھان چھُ، أمۍ سُنٛد اوٚنٛد پوٚک تہِ کیٛاہ چھُ گژھان؟ أمۍ سُنٛد اوٚنٛد پوٚک تہِ گژھِ چینج۔ اِنسان گژھِ ہمیشہِ پنٕنۍ دوستی تھاوٕنۍ پننہِ سٕنٛدِ کھۄتہٕ زیادٕ بہترس سۭتۍ۔ اگر یہِ پننہِ کھۄتہٕ کمس سۭتۍ تھاوِ نا، یہِ روزِ نہٕ ثابت قدم کِہیٖنۍ۔ تُہۍ وٕچھِو، پتہٕ چھُ گژھان، یعنی اگرے، مٲنۍ تو کُنہِ جایہِ فرینڈ سرکل آسان چھُ، پتہٕ چھُ یہِ دوس تہِ آسان، یہِ چھُ آسان مگر دیٖندٲری ہٕنٛز کتھ کران، یہِ سوزِ حدیٖث، یہِ سوزِ کانٛہہ ویٖڈیو۔ مثال، وٹس ایپس پٮ۪ٹھ بناوو گرُپ، مثال حظ، دوس بناوُن، اتھ منٛز چھُ اکھ دیٖندار تہِ۔ یہِ چھُ سوزان حدیٖث تہِ، ویٖڈیو تہِ، یہِ سوزِ أتی جنتُک حدیٖث تہِ، یہِ سوزِ أتی جہنمُک حدیٖث تہِ۔ ہُم سوزان کانٛہہ چیٖز میوٗزِکل غلط یا کانٛہہ چیٖز، یہِ کیٛاہ چھُ کران؟ یہِ چھُ اتھ پٮ۪ٹھے ونان، یہِ چھُ حرام۔ تِم چھِ اکھ الگ گرُپ بناوان لوٚتُے، تتھ منٛز چھُنہٕ یہِ نفر آسان، ہے، یہِ ہا اَنہِ ٹینشن تُلِتھ۔ آو سمجھ؟ یعنی انسان گژھِ ضروٗری، أمۍ چھِ ونٲنی تہٕ حظ، they are short sighted people, they should be expelled from the society. ہے، یِم گٔے تنگ نظر انسان، ژھُنِکھ یِم دفع کٔرِتھ، یِم کتھ لگان؟ بہرحال، رسول اللہ صلی اللہ علیہ وسلم فرمو، ثابت قدم یُس آسان چھُ، پننِس دیٖنس پٮ۪ٹھ آسہِ، تتھ سُہ زمانہٕ یُتھُے یی، یہِ چھُ تیُتھُے زن آسہِ أمۍ نارٕ تیٚنٛگُل کیٛاہ روٚٹمُت؟ أمۍ آسہِ اتھس کٮ۪تھ نارٕ تیٚنٛگُل روٚٹمُت۔ اور یُس مومِن آسہِ، پٔزۍ پٲٹھۍ یُس یژھان آسہِ بدلُن، أمِس چھُ لازمی طور پنُن ظٲہِر تہِ بدلاوُن اور پنُن باطن تہِ بدلاوُن۔ لازمی طور۔ یہِ چھُنہٕ کینٛہہ انسان ونہِ، نہ حظ، ولہٕ بہٕ بدلیوس، وۄنۍ بیٚہمہٕ بہٕ یِمنٕے دوستن سۭتۍ۔ یا وۄنۍ بیٚہمہٕ بہٕ یِمنٕے دوستن سۭتۍ، وۄنۍ آسہٕ بہٕ یِمن سۭتۍ بیٚہوان تہِ، یِہِنٛدِ پٲٹھۍ کرے بہٕ ڈاے مستس تہِ، پتہٕ تھاوٕ بہٕ ہیپی مس تہِ، ٹھیٖک، سُہ سِکریچ تہِ، پتہٕ آسہٕ بہٕ یِتھے پٲٹھۍ، پتہٕ آسہٕ بہٕ یِمن سۭتۍ مٔنٛزۍ بیٚہوان تہِ، یِمن سۭتۍ چکرس تہِ گژھان، گاڑِ منٛز ریکارڈ تہِ بوزان، بیٚیہِ آسہٕ بہٕ اِکوَٹے سِگریٹ شاٹا تہِ چٮ۪وان اور اَمہِ پتہٕ آسہٕ بہٕ یِمن قرآن و سُنتٕچ دعوت تہِ دِوان۔ یہِ چھُ شیطانن خبتس اندر تھوٚومُت۔ یہِ چھُنہٕ پاسِبل۔ یہِ چھُ شیطانن دھوکس اندر تھوٚومُت۔ ییٚلہِ انسانس چینج گژھُن چھُ، أمِس چھُ ظٲہِر تہِ بدلاوُن اور باطن تہِ بدلاوُن۔ اور اتھ حدیثس شرح کران کران چھُ تحفۃ الاحوذیس اندر، تحفۃ الاحوذی کٕہٕنٛز چھےٚ؟ یہِ کٕہُنٛد شرح چھُ؟ ہاں؟ لیوٗکھمُت کٔمۍ چھُ؟ صفی الرحمان مبارک پوری صٲبن رحمہ اللہ، ٹھیٖک چھا؟ یعنی، تِم چھِ بیان کران اتھ منٛز ملا قاری حنفی رحمہ اللہ صٲبُن قول۔ نہ، یُس یہِ قول چھُ، یہِ چھُ امام الطیبی رحمہ اللہ صٲب، تِم چھِ بیان کران، دپان، المعنی، یعنی یُس امیُک معنی چھُ امہِ حدیثُک، دپان، کما لا یقدر القابض، یِتھ پٲٹھۍ نہٕ قدرت چھُ تھاوان اکھ قابض علی الجمر، تیٚنٛگُل اتھس منٛز رٹنس پٮ۪ٹھ کانٛہہ، ان یصبر، کہِ سُہ ہیٚکہِ صبر کٔرِتھ، لاحراق یدہ، اگر تٔمۍ تیٚنٛگُل روٚٹ، تٔمِس کیٛاہ گژھِ؟ تٔمِس دَزِ اَتھٕ۔ یعنی یہِ چھُنہٕ اِنسان ہٮ۪کان صبر کٔرِتھ کِہیٖنۍ۔ ییٚلہِ کانٛہہ تیٚنٛگُل رَٹہِ، سُہ کیٛاہ کَرِ؟ اکثر و بیشتر کیٛاہ گژھِ؟ اِنسان ژھٕنہِ سُہ دٲرِتھ۔ دَپان، کذلک المتدین یومئذ لا یقدر علی ثباتہ۔ دَپان، یِتھَے پٲٹھۍ کہِ یُس بعض اوقات ظٲہری دیٖندٲری ہُنٛد اکھ دِکھاوا کران چھُ یا دیٖندٲری ہاوان چھُ، یہِ تہِ چھُنہٕ آسان قادر اَتھ پٮ۪ٹھ کہِ یہِ ہیٚکہِ ثٲبت قدم دیٖنَس پٮ۪ٹھ روٗزِتھ۔ ییٚلہِ یہِ بظٲہِر دیٖنَس منٛز اَژان چھُ، پَتہٕ ییٚلہِ أمِس کینٛہہ قۄربٲنی چھِ پٮ۪وان دِنۍ، یہِ چھُ دیٖن ژھٕنان اَتھ منٛز، یہِ چھُ چھَکان یہِ تیٚنٛگُل نٮ۪بَر، ہے، یوٗتاہ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ اور یہِ چھُ، اَتھ منٛز چھِ أسۍ سٲری مُلوث، الا ماشاء اللہ۔ ییٚمہِ وِزِ آزمٲیِش یِوان چھِ، تَمہِ وِزِ چھِ أسۍ دیٖن ویٖن ژھٕنان دٲرِتھ، تَمہِ وِزِ چھِ أسۍ پنٛنہِ گردَن منٛز پَٹہٕ ژھٕنان اِسلامُک کٔڑِتھ۔ لغلبتہ العصاة والمعاصی۔ دپان، یہِ امیُک وجہ چھُ آسان کہِ أمِس پٮ۪ٹھ چھُ غالب گژھان اکھ گۄناہ گار تہِ اور بیٚیہِ گۄناہ تہِ، وانتشار الفسق وضعف الایمان۔ اور بیٚیہِ چھُ آسان انتشار، یعنی پھٔہلیومُت چھُ آسان فسق اور بیٚیہِ چھُ أمِس ایٖمانس منٛز آسان ضعف۔ اکھ معنی چھُ حدیثس یہِ۔ بیٛاکھ معنی چھُ تحفۃ الاحوذیس یہِ اندر کران بیان مبارک پوری صٲب، ملا علی قاری الحنفی رحمہ اللہ صٲبُن قول، دپان، الظاہر، یُس ظاہر چھُ امہِ حدیثُک، ان معنی الحدیث، کہِ حدیثُک معنی چھُ، کما لا یمکن القبض علی الجمرۃ الا بصبر شدید۔ دپان، یِتھ پٲٹھۍ نہٕ مُمکِنٕے چھُ تیٚنٛگُل اتھس منٛز رٹُن، مگر تمہِ خٲطرٕ گژھِ بے انتہا صبر أکِس انسانس آسُن۔ تُہۍ کٔرِو اندازٕ، یُتھُے أسۍ بعض اوقات توٚت لگان چھُ معموٗلی اتھس، أسۍ چھِ فریکشن آف سیکنڈسن منٛز اوٚنٛگُج پنٕنۍ یا اَتھٕ پَنُن تُلان تھوٚد۔ چھُنہ گژھان؟ اگر کانٛہہ آسہِ اَسہِ منٛز پریس پننٮ۪ن پَلوَن کران، پَتہٕ چھُ پریس کران، یہِ چھُ آسان پَلوَس کیٛاہ کڑان؟ واش۔ اَمہِ پَتہٕ چھُ معموٗلی یَپٲرۍ نٔر کَتھ سۭتۍ لگان؟ چھُنہ گژھان بعض اوقات؟ یہِ کَتھ سۭتۍ چھِ لگان؟ پریسَس سۭتۍ۔ ہے کِہیٖنۍ حظ، وٕنہِ چھُ ٹچ یوت گژھان، یہِ چھُ پَنٕنۍ نٔر تُلان تھوٚد۔ وۄنۍ چھَنہٕ کَتھٕے، ییٚلہِ أمِس وَنو، ژےٚ چھُے نارُن تیوٚنٛگُل کیٛاہ رَٹُن اَتھَس منٛز، أمِس کوٗتاہ صبر گژھِ آسُن، أمِس کوٗتاہ جِگر گژھِ فولادُک آسُن۔ دَپان، یِتھ پٲٹھۍ نہٕ یہِ مُمکِنٕے چھُ کہِ تیوٚنٛگُل اَتھَس منٛز رَٹَن وول ہیٚکہِ نہٕ روٗزِتھ ثابت قدم، مگر الا بصبر شدید، مگر أمِس کیٛاہ گژھِ آسُن؟ بے انتہا صبر۔ أمِس چھُ دیٖنَس پٮ۪ٹھ پَکُن، أمِس چھِ بے انتہا رُکاوٹہٕ یِوان۔ أمِس چھُ پَرنہِ گژھُن، تَتہِ چھےٚ بے انتہا رُکاوٹ، اَتہِ چھےٚ بے شرمی، بے حیٲیی، اَتہِ چھےٚ بے پردٕ کورِ، بے شرم کورِ، بے غیرت مٲلِس ماجہِ ہٕنٛزٕ بے غیرت اولاد آسان اَتہِ تہِ پَران۔ مگر أمِس کیٛاہ چھُ کَرُن؟ أمِس چھُ بے انتہا صبر کَرُن۔ أمِس چھُ پنٛنٮ۪ن أچھَن، پنٛنٮ۪ن کَنَن، پنٛنِس زبانَس، پنٛنِس دٮ۪ماغَس، پنٛنِس دِلَس پٮ۪ٹھ کیٛاہ کَرُن؟ أمِس چھِ بے انتہا حفاظت کَرٕنۍ۔ اگر یہِ معموٗلی اوس تہٕ بس ڈوٚل یہِ، گوٚو یہِ ختم أتھۍ سۭتۍ۔ ٹھیٖک۔ کوچِنٛگ سینٹر چھِ أمِس وَتھ بَنان کوکُن؟ جہنمَس کُن۔ چھےٚ نہ گژھان؟ یِم چیٖز گژھن نہٕ اِنسانَس آسٕنۍ۔ دَپان، أمِس چھُ بے انتہا محنت۔ دَپان، وتحمل غلبة المشقة، اور یہِ چھُ اِنسانَس آسان، أمِس پٮ۪ٹھ چھےٚ بے انتہا مشقت چھِ أمِس آسان، بے انتہا محنت، بے انتہا تکلیٖف چھُ أمِس گژھان اَتھ پٮ۪ٹھ کٲم کرنَس۔ تُہۍ وٕچھِو، اِنسانَس ییٚلہِ مال یِوان چھُ، بعض اوقات ییٚلہِ یہِ آسان چھُ کماوان اور أمِس چھُ وۄنۍ کُنہِ طریٖقہٕ یِوان، مثال، أمِس چھُ ساسٕے رۄپیہِ یِوان، أمِس چھُ معموٗلی اکھ اَپُز وَنُن، ساسَس گژھن 10,000۔ أمِس کیٛاہ چھُ وَنُن؟ أمِس چھُ معموٗلی اکھ اَپُز وَنُن، ساسَس کیٛاہ گژھِ؟ 10,000۔ اَمہِ وِزِ صبر کَرُن، یہِ چھُ واریاہ زیادٕ مُشکِل آسان۔ چھُنہ؟ سمجھ چھِ حظ یِوان؟ اَمہِ وِزِ صبر کَرُن چھُنہ، ہے وَلہٕ وۄنۍ اکھ اَپُز چھُ، پَتہٕ کیٛاہ گژھِ؟ مگر یہِ اکھ اَپُز کیٛاہ چھُ اَتھ 10,000 بَناوان؟ یہِ کیٛاہ بَناوِ اَتھ؟ گوٚو نا موٚکُر سورُے؟ گوٚو حظ موٚکُر کِنہٕ نہ؟ یہِ چھُنہٕ أمِس فِکرِ تَران۔ معموٗلی چیٖز، یہِ چھُنہٕ اِنسانَس فِکرِ تَران کِہیٖنۍ۔ دَپان، كذلك في ذلك الزمان، دَپان، یِتھَے پٲٹھۍ یَتھ دورَس اَندَر، لا يتصور حفظ دينه، دَپان، تصور ہٮ۪کو نہٕ کٔرِتھٕے پننہِ دیٖنٕچ حفاظت، ونور إيمانه، پننہِ ایٖمان کہِ نوٗرٕچ، إلا بصبر عظيم، مگر صرف کَمہِ ذٔریعہٕ؟ بے انتہا عظیٖم صبر ذٔریعہٕ۔ اَمہِ وَرٲے ہٮ۪کو نہٕ تصور کٔرِتھٕے۔ اور یہِ کٔژ ؤری برونٛٹھ، کۭتیاہ ہَتھ ؤری برونٛٹھ چھُ بیان کران اَتھ شرح لیکھان لیکھان ترمذیَس۔ آز فتنن ہُنٛد دور کیٛاہ چھُ، آز فتنن ہٕنٛز حالت کیٛاہ چھِ۔ اَمہِ پتہٕ چھُ اِنسان غافل، اَمہِ پتہٕ چھُ اِنسان شۄنٛگِتھٕے۔ جوان چھِ پٮ۪وان نِندرِ ہُشار کرٕنۍ، ہے ؤتھۍ تو۔ اگرے یہِ ظٲہِر ہُشار آسہِ، مگر باطنی کیٛاہ چھُ یہِ؟ باطنی چھُ یہِ شۄنٛگِتھ، أمِس چھُ دِل شۄنٛگِتھ، أمِس چھُ ضمیٖر شۄنٛگِتھ، أمِس چھےٚ ہِمت شۄنٛگِتھ۔ یہِ چھُ غفلت چہِ نِندرِ اندر پٮ۪تھ۔ ییٖژہن چھِ سٮ۪ٹھاہ اِنشاءاللہ۔ اور اَمہِ پتہٕ گژھِ نوٚو باب وۄنۍ شروٗع، سُہ کرو اِنشاءاللہ نٔوِس کلاسس اندر۔ اللہ تعالیٰ ہس منٛگو کہِ اَسہِ تھٲوِن اللہ تعالیٰ ثابت قدم اور اَسہِ تہِ کٔرِن صبر عطا، اَسہِ تھٲوِن صبارو منٛزٕ۔ اللہ تعالیٰ ہس منٛگو، اے پاک پروردگار عالمیٖنہ، پننہِ آزمٲیشہِ نِش رَچھ۔ اے اللہ، سٲنۍ عمل، سون ایٖمان کر قبوٗل آزمٲیشو ورٲے۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك۔